پیارے بچو، آداب، السلام علیکم، ست سری اکال، نمستے۔ آز چھُ اَسہِ پَرُن نٔیمہِ جمٲژ ہٕنٛز کٲشِر کِتابہِ ہُنٛد مضموٗن چھُ کینٛہہ کٲشِرۍ تلمیح۔ یِم کینٛہہ واقعات چھِ برٛونٛہہ گٔمٕتۍ کٲشرِس منٛز، چھِ یِم لیکھنہٕ آمٕتۍ۔ آز چھُ اَسہِ پَرُن ترٛیٚیِم حِصہٕ۔ جماعت چھُ نٔیمہِ جمٲژ ہُنٛد حِصہٕ چھُ ترٛیٚیِم حِصہٕ۔ أزیُک یُس واقعہٕ چھُ، اَتھ چھُ ناو میٚتہِ خۄجَن کٔر ناو۔ اَمیُک عنوان چھُ، ییٚلہِ تہِ کانٛہہ زیُٹھ اوس آسان یا اَتھ گامَس منٛز، پَتہٕ اگر تٔمِس کینٛہہ تہِ وَنہو، تٔمِس بدل کانٛہہ لۄکُٹ نفر وَنہِ ہے تٔمِس، گامُک کانٛہہ تہِ کَتھ وَنہِ ہٮ۪س، کینٛہہ تہِ حُکُم وَنہِ ہٮ۪س، تٔمِس اوس گژھان برطرف، تٔمِس اوس مُشکِل گژھان۔ پَتہٕ ٲسۍ تٔتھۍ پٮ۪ٹھ تھوٚومُت یہِ ناو کہِ ژےٚ کٔرتھا پانَس تہٕ مےٚ کُنی کَتھ، کہِ خۄجَس تہٕ پانَس کٔرتھا ژےٚ کُنی کَتھ، ژےٚ ہیوٚتُتھ مےٚ یہِ حُکُم کَرُن۔ تٔتھۍ پٮ۪ٹھ پیوٚو یہِ ناو، میٚتہِ خۄجَن کٔر ناو۔ یہِ پَرو أسۍ وۄنۍ۔ 1540 عیٖسوی، 1540 عیٖسویَس منٛز ییٚلہِ مرزا حیدرن کٔشیٖرِ منٛز اثر رسوٗخ بڑوو تہٕ ابراہیم شاہ تختہٕ پٮ۪ٹھ وٲلِتھ بنووُن نوزُک شاہ کٔشیٖرِ ہُنٛد بادشاہ۔ کٔشیٖرِ ہٕنٛدۍ رئیٖس تہٕ أمیٖر ہیٚتِنۍ پانَس کُن پھِرٕنۍ، تِکیٛازِ سُہ اوس پانَے حکوٗمت کرن یژھان۔ رئیٖس چھِ وَنان، کٲشرِس منٛز چھِ وَنان رئیٖس یُس أمیٖر آسہِ۔ خۄجہِ چھِ وَنان یُس گامُک زیُٹھ آسہِ، تٔمِس چھِ خۄجہِ وَنان۔ کوٹھَس، أسۍ چھِ وَنان کوٹھَس گوٚو یِتھ کٔنۍ، أسۍ چھِ وَنان پانَس کُن سُہ۔ کوٹھَس گوٚو مطلب پانَس، اپنے آپ کو، اپنے آپ کے بارے میں کوٹھس۔ یِتھیو رئیسو منٛز اوس حٲج بانڈے تہِ اکھ۔ بیگارِ ہُنٛد رٮ۪واج اوس تہٕ أمِس ٲس اَمچی ذِمہٕ دٲری۔ أمِس حٲجَس ٲس اَمچی ذِمہٕ دٲری۔ اَکہِ دۄہ پیوٚو حٲج بانڈے خۄجَس ڈل سٲلَس نیرنُک خیال۔ اَتہِ اوس اکھ حٲج بانڈے، أمِس پیوٚو ڈل سٲلَس نیرنُک خیال۔ یِم لُکھ أمۍ پننہِ خدمژ باپتھ بیگارِ منٛز رٔٹِتھ اننٲوۍ، تِمن منٛز اوس اکھ زیُٹھا تہِ۔ زیُٹھ گوٚو یُس گامُک سربراہ آسان چھُ۔ تس ییٚلہِ پرٛژھُکھ، "ژےٚ کوٚت چھُے گژھُن؟" تس گوٚو یہِ ونُن ہتکھ زِ کوٹھس چھُ بیگارِ گژھُن۔ در جواب دوٚپنکھ، "مےٚ تہِ خۄجن کوٚر ناو۔" گوٚو اَمیُک مطلب، تۄہہِ کٔروا عام لوٗکن تہٕ مےٚ کُنی کتھ؟ اوس اَمیُک عنوان۔ وۄنۍ چھُ بیٛاکھ واقعہ، رُم ریٚشُن آے۔ روٗمینیشن آے۔ آے گوٚو مطلب وٲنٛس۔ آے گوٚو مطلب وٲنٛس، مطلب عمر۔ روٗمینیشن آے۔ یہِ چھِ برٛونٛہہ کہاوت، ییٚلہِ یہِ چھُ اوسمُت اکھ ریٚچھ اکھ اوسمُت، أمِس ٲسمٕژ چھِ وٲنٛس سٮ۪ٹھاہ زیٖٹھ، سٮ۪ٹھاہ زیٖٹھ۔ تہٕ وۄنۍ ییٚلہِ کانٛہہ تہِ ییٚمِس وٲنٛس حدٕ ہیوٚر چھِ گژھان، أسۍ چھِ وَنان کہِ أمِس ہا اوس روٗمینیشن آے۔ تَمیُک مطلب گوٚو، روٗمینیشن آے گوٚو، روٗم ریٚچھ اوس اکھ ریٚچھ اکھ، آے گٔے وٲنٛس، أمِس ٲس واریاہ وٲنٛس۔ لہذا اگر تیُتھُے کانٛہہ وٲنٛسہِ وول آسہِ، ییٚمِس واریاہ وٲنٛس آسان، 90، 100 ہیوٚر، أسۍ چھِ وَنان تٔمِس، أمِس ہا چھُ روٗمینیشن آے۔ وۄنۍ چھُ اَمیُک عنوان، کٔشیٖرِ چھِ ریٚچھ وٲر وَنان تہٕ ییٚتہِ چھِ سٮ۪ٹھاہ پَتھ کالہِ پٮ۪ٹھ ریٚچھ ٲسمٕتۍ، یِمنٕے منٛز چھُ اکھ روٗم ریٚچھ تہِ اوسمُت۔ کینٛژن لوٗکن ہُنٛد خیال چھُ زِ کٲشِرۍ چھِ حضرت خضرس صلی اللہ علیہ وسلم روٗم ریٚچھُن وَنان۔ پوٚز یہِ چھُنہٕ صحیح۔ روٗم ریٚچھ چھُ رامو گامس منٛز روزان اوسمُت تہٕ أمۍ چھے سٮ۪ٹھاہ عبادت تہٕ ریاضت کٔرمٕژ۔ دَپان أمِس ٲس وٲنٛس سٮ۪ٹھاہ زیٖٹھ۔ اَز تہِ ییٚلہِ کٲنٛسہِ وُمرِ برکت سپدنُک دُعا چھُ کرنہٕ یِوان۔ برکت گوٚو مطلب، أسۍ چھِ وَنان برکت۔ برکت۔ برکت مطلب گوٚو ہُرٮ۪ر۔ برکت گوٚو مطلب ہُرٮ۪ر۔ وُمرِ برکت سپٕز، مطلب وٲنٛس ہُریس، وٲنٛس ہُرٮ۪ر سپٕز۔ دُعا چھُ کرنہٕ یِوان، دَپان چھِس، گژھ روٗم ریٚچھُن آے لٔگۍ نَے۔ تہٕ اگر کانٛہہ واریاہَس کالَس زِندٕ روزِ، دَپان، أمِس چھُ لوٚگمُت روٗم ریٚچھُن آے۔ یہِ لیوٗکھمُت چھُ یہِ کینٛہہ کٲشِر تلمیح یُس اَسہِ اَز پوٚر، یہِ چھُ لیوٗکھمُت کٲشرِ نثرٕچ کِتابہِ منٛز پروفیسر محی الدین حاجنی۔ باقٕے دھنیواد۔